السلام علیکم ورحمت اللہ وبرکاتہ تو شوشن سن یوٹیوب چینل نیو ایپل ورائٹیز یہ کر ہون لائک شیئر تو سبسکرائب نیو ایپل ورائٹیز یوٹیوب چینل یہ جو سیڈلنگ پلانٹ ہس ٹو تھری ایئرز اولڈ ہس زٹ تریور شکول ہس سیڈلنگ پلانٹ فریش سٹاک اس میں چھ واریا ویرائٹی ہس اس میں چھ زڈ ون اس میں فین پلس گالا اس میں فین شین گالا شینی کو گالا شینیگا شینی کو گالا جورمائن چھ کنگ راٹ چھ ایڈم سپر چھ ڈیول گالا چھ بوکے گالا چھ وچھ فریش سٹاک کیا چھس تو کریں سون چینل شیئر لائک تو سبسکرائب نیو ایپل ورائٹیز یوٹیوب چینل اگر تھی بڑ بڑ اگر تھی ضرورت آن پلانٹس ٹو اینڈ تھری ایئرس یک سول تو ات مزہ دوہر تو تروہ پلانٹ ان ضرورت آ سیڈلنگس پہ تم کر اس کنٹیکٹ سون کنٹیکٹ نمبر سیون ڈبل زیرو سکس فائیو فور ایٹ فائیو نائن تھری بیچ پیٹنٹ ویرائٹی ہند کینچن ہند بڑ وڈ یت مز نرسیمو گالا گالا فلس زڈ ون ایڈم سپر آر ڈی الیون کنگ راٹ ڈیول گالا بوکے گالا شینیکو گالا گالا میما شُرہ ترے ہاتھ شُرہ شُرہ ترے ہاتھ ستونزا ان ضرورت آس بڑ وڈ تم تر اس کنٹیکٹ بیٚیہِ کٔرِو سٲنۍ چینل شیر لایک تہٕ سبسکرایب نیو ایپل ویرایٹیز یہِ واتنٲیِو تُہۍ باقین تانۍ تہِ انفارمیشن کیازِ اللہ تعالیٰ چھُ جزا اللہ تعالیٰ دِیو امیُک زیادٕ جزا کہِ اگر کٲنٛسہِ آسٲیِش واتہِ سۄ گژھِ باقین تہِ واتٕنۍ بہتریٖن تہٕ افضل انسان چھُ سُے یہِ پننہِ خٲطرٕ پسند کرِ سُہ گژھِ باقین تہِ ونُن حظ تُہۍ کٔرِو سٲنۍ چینل شیر لایک تہٕ سبسکرایب نیو ایپل ویرایٹیز یوٗٹیوٗب چینل پلانٹس تہِ چھِ ایویلیبٕل روٗٹ سٹاکس پٮ۪ٹھ تہِ چھِ ایویلیبٕل سیٖڈلنگس پٮ۪ٹھ تہِ چھِ ایویلیبٕل بیٚیہِ چھُ بڑ وُڈ نرسیمو گالا یُس زن پیٹنٹ ویرایٹی چھِ وٕنکیٚن فلش گالا بیٚیہِ چھُ کنگ گالا ٹی ریکس گالا چھُ فین جیم فین فلس چھُ بیٚیہِ چھِ باقٕے ڈیلشس ویرایٹی تہِ یِمن ضوٚرتھ آسہِ تِم کرن اسہِ سۭتۍ کنٹیکٹ سون کنٹیکٹ نمبر چھُ سیون ڈبل زیٖرو سِکِس فایو فور ایٹ فایو فایو نایِن تھری بیٚیہِ کٔرِو سٲنۍ چینل شیر لایک تہٕ سبسکرایب نیو ایپل ویرایٹیز باقٕے شُکریہ